ٹاٹھیو بچو، أسۍ چھِ پران ٲٹھمہِ جمٲژ ہُنٛد سبق ریڈ کراس سوسایٹی۔ آز پرو أسۍ بیٚیہِ اَمِچ أڑ ہن۔ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیسوی منٛز وجوٗدس۔ سٲرسٕے مُلکس منٛز چھِ اَمِکۍ 640 شاخ کٲم کران۔ سٲنِس ریاستس منٛز تہِ آیہِ اَمِچ شاخ 1947 عیسوی منٛز قٲیِم کرنہٕ۔ اَمیُک صدر دفتر چھُ ریڈ کراس روڈ، سرینگرٕ۔ اَمیُک صدر چھُ ریاستُک گورنر تہٕ نٲیِب صدر وزیر اعلیٰ آسان۔ ستھ سرکٲرۍ افسر تہٕ ستھ معتبر غٲر سرکٲرۍ نفر چھِ اَمِکۍ ممبر آسان۔ اکھ اعزازی جنرل سیکرٹری چھُ یِموَیو منٛز ژارنہٕ یِوان۔ ضلعہٕ صدر مقامن پٮ۪ٹھ تہِ چھِ یِتھے پٲٹھۍ ریڈ کراس کمیٹی موجود، یِم پرٛٮ۪تھ ساتہٕ لوٗکن ہٕنٛدِ خدمت تہٕ امداد مدتہٕ خٲطرٕ تیار چھِ روزان۔ وۄنۍ چھُ سکوٗل شُرٮ۪ن منٛز تہِ محتاجن مدد کرنہٕ کِس، ماے محبت ورتاونہٕ کِس تہٕ اکھ أکۍ سٕنٛدِس دۄکھس دٲدِس منٛز شریٖک سپدن کِس جذبس پوچھر دِنہٕ باپتھ واریاہن سکوٗلن منٛز تہِ ریڈ کراس کمیٹی بناونہٕ آمژٕ۔ بچو، تۄہہِ آسہِ پتہ، أسۍ تہِ چھُو تۄہہِ سکوٗلس منٛز دِوان سُہ رِسیپٹ۔ تتھ چھِ آسان ریڈ کراس سوسایٹی ہُنٛد نِشان، پتہٕ چھِ تتھ آسان 5 رۄپیہِ، 10 رۄپیہِ برنہِ۔ سٲنِس ریاستس منٛز تہِ چھِ انڈین ریڈ کراس سوسایٹی از تام تھٮ۪کٕنۍ لایق کٲم کٔرمٕژ یتھ جموں کشمیرس منٛز۔ 1942 عیسوی منٛز کوٚر أمۍ تنظیٖمہِ جنگہٕ سۭتۍ تباہ گٲمتٮ۪ن لوٗکن مدد۔ ژارِ شریف کِس نارٕ وٲرۍداتس تہٕ جوٲہِر ٹنلہِ پٮ۪ٹھ پسہِ ؤسِتھ یِنہٕ کِس سنگیٖن حٲدثس دوران کوٚر انڈین ریڈ کراس سوسایٹی سۭتۍ سۭتۍ اَمہِ چہِ ریاستی شاخہٕ تہِ مُصیٖبت زدن مدد۔ وال ٹینگ قٲضی گنڈس منٛز آو فروری 2005 عیسوی منٛز زبردست شیٖنہٕ طوٗفان۔ رٮ۪تہٕ وادن روٗز اتہِ بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ واریاہ لوٗکھ تہٕ چاروٲے موٗدۍ۔ لاشہٕ روزٕ واریاہس کالس شیٖنس تل۔ أتھۍ ؤرۍیَس منٛز آو 8 اکتوبر زوردار بُنیُل تہٕ ییٚمۍ زبردست نۄقصان واتنوو۔ ہتہٕ بٔدۍ لوٗکھ موٗدۍ، بے شُمار لوٗکھ گٔے چھۄکہٕ لد زخمی۔ مکانن گوٚو ڈُبہٕ ڈاس، مکان پیٚیہِ ؤسِتھ۔ یِمن سارنٕے وٲرۍداتن تہٕ حٲدثن دوران روٗز ریڈ کراس سوسایٹی لوٗکن امداد واتناوان۔ رضاکار ٲسۍ دۄہس راتس کٲم کران۔ بُنلہِ سۭتۍ زیادٕ مُتٲثِر سپدن وٲلۍ علاقہٕ ٲسۍ پرٛونٛژھ، وۄرمُل تہٕ کۄپوور۔ اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھِ وٕنکٮ۪ن عالمی تہٕ مُقٲمی سطحس پٮ۪ٹھ واریاہ رضاکار تنظیٖمہٕ ہوٚل گٔنٛڈِتھ کامہِ منٛز آوٕرۍ۔ ہلالِ احمر تنظیٖم چھِ 1872 عیسوی پٮ۪ٹھ کٲم کران۔ بلڈ بینک تہِ چھِ قٲیِم کرنہٕ آمٕتۍ۔ اِنسانس پزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اکار بکار یُن، اِنسانس تہٕ اِنسٲنیتس قدر کرٕنۍ، دوٚیمٮ۪ن ہٕنٛدۍ دۄکھ دود ژینٕنۍ تہٕ بٲے بنتِس پوچھر دیُن۔ بچو، اَمہِ پتہٕ پرو أسۍ لفظ معنی۔ رضاکار گٔے معاوضہٕ ورٲے پنٕنۍ مرضی پٮ۪ٹھ کٲم کرن وٲلۍ۔ یہِ تۄہہِ مےٚ راتھ تہِ ووٚن، یِم نہٕ کانٛہہ پونٛسہٕ رٹن۔ وۄکھ گوٚو کھۄژناون وول، وُلٹہٕ، خطرناک۔ تٲجِر گوٚو تجارت کرن وول، باپٲرۍ۔ اَڈٕ موٗر گوٚو زخمی یَس چھۄکھ آسن آمٕتۍ۔ سولفرنی، اِٹلی تہٕ آسٹریاہَس منٛز اکھ جاے۔ راحت گوٚو آرام، سۄکھ، سہوٗلیت۔ بحٲلی گٔے پرٛٲنِس حالتس پٮ۪ٹھ واتناوُن، مُصیٖبت منٛز کڑُن۔ بجٲیی گٔے آباد کرُن، بجا کرُن۔ بلڈ بینک گوٚو ییٚتہِ خوٗن جمع کٔرِتھ ضروٗرت مندن دِنہٕ چھُ یِوان۔ بچو، اَمہِ پتہٕ کرو أسۍ بیٛاکھ، یِم خٲلی جایہِ۔ صُبحس کرو پتہٕ أسۍ اَمِکۍ سوال۔ خٲلی جایہِ بٔرِو۔ دود، دٲدۍ، دادٮ۪ن۔ بُنیُل، بُنیُل، بُنلٮ۪ن۔ بوے، بٲے، باین۔ یِتھَے کٔنۍ چھُ وۄنۍ اَسہِ کَرُن۔ مول، مٲلۍ، مالٮ۪ن۔ کُل، کٔلۍ، کَلٮ۪ن۔ گُل، گٔلۍ، گَلٮ۪ن۔ زوٚر، زٔرۍ، زَرٮ۪ن۔ پَتہٕ چھِ اَسہِ بیٛاکھ خٲلی جاے۔ فروری 2005 عیسوی منٛز آو وال ٹینگ قٲضی گُنڈس منٛز شیٖنہٕ طوٗفان۔ پتہٕ گوٚو دوٚیِم خٲلی جاے۔ اکتوبر 2005 عیسوی منٛز آو شُمٲلی کٔشیٖرِ منٛز وۄکھ بُنیُل۔ بچو، تۄہہِ آسہِ یاد، تَمہِ دۄہ گوٚو یَپٲرۍ تہِ کۄپوٲرِس، ورمُلِس واریاہ کرنہ کِنۍ واریاہ لوٗکھ موٗدۍ، مکان پیٚیہِ ؤسۍ ؤسۍ۔ عالمی ریڈ کراس سوسایٹی ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ یہِ پوٚر اَسہِ راتھ لیسنَس منٛز تہِ۔ ژوٗرِم سوال گوٚو، 16 گٲنٛٹن دوران گٔے 40,000 سپاہ چھۄکہٕ لد تہٕ مارٕ۔ چھۄکہٕ لد گٔے زخمی گٔے، مارٕ گٔے موٗدۍ۔ اِنسانس پزِ أکِس بیٚکِس اکار بکار یُن۔ بچو، آز کٔرِو تُہۍ یِم خٲلی جایہِ تہٕ پگاہ کرو أسۍ یِم سوال۔ بیٚیہِ چھُ اَسہِ ریڈ کراس سوسایٹی ہٕنٛز کٲم، میون دوست، تہٕ بیٚیہِ کرو أسۍ پگاہ اَمِکۍ سوال جواب، انشاءاللہ۔